جردش زکسم اگه حقیقی بیاگو یعنی تخییلی حقیقی جود بیاگا تخییلی جود حقیقی گو سو جود یوس بذات خود انسان سندی جسمس پر اثر کران چھ انسان سندی جسمس پر اثر چھ کران امس ایک دیوان بنائیت امس ایک بیمار بنائیت امس ایک اپاہش بنائیت کین تیگت بنائیت مرنستان تحقی بائیت مگر تل تی شیل اللہ تعالیٰ سن ویسون آئیس تل تی کیا شیل اللہ تعالیٰ سن ویسون آئیس بیا گو سو جود یوس انسان تخییلی چھ تخییلی جود مراد گو یوس نا بدلائی کی ہیں مثال یہ چھ یعنی کپ یت کپس بنائی نی سن کی ہیں سرفس بنائی نی انسان کنس حقنی حقیقی طور گردن سیٹت پت ویٹت یہ حقنی یہ شن حقیقت کی ہیں یہ شن دونک اچھن سمجھا جیوان اچھونا تخییلی جود یہ شن اچھن جود یہ شن آسان یعنی اصلی جود حقیقی جود کہیں یوس یہ جود کران چھ یہ چھ کافر بنان یوس اتھ پیٹھ روز چھ سہ کیا بنان کافر آیت السحر چھ امچ گوا سورۃ البقرہ اندر چھ نا اکھ ہتھ زٕ آیت مبارکہ 1:02 اس آیت مبارکہ انا نحن فتنۃ فلا تکفر یل تم ہشناوان ٲسۍ تم فرشتہ پتہ ٲسۍ تمن ونان کہ سۭتی ٲسۍ کران بیان أسۍ چھِ آزمٲیش فلا تکفر مہ کٔرِو کفر اتھ منٛز چھُ علما کران بیان اتھ منٛز چھِ تقریباً اتھ آیت آیت السحرس منٛز کم سے کم 10 طریقہٕ اللہ تعالیٰ دِوان کٲفر ثٲبت یِمن کٔرِتھ کٕمن جود گر ییٚتہِ گژھِ جود گر کیاہ جود گرس کیاہ چھِ کٔشیٖر منٛز ونان ہا کلاکار گہ بیٚیہِ کیاہ چھِ ونان جود گرس کٔشیٖر منٛز ؤلی ؤلی پیٖر ؤلی چھُس نا ونان مطلب کہِ یہِ چھِ أسۍ کھالان کَتُت ایٖمان چِس یعنی اعلیٰ ڈِگری پٮ۪ٹھ أمِس چھِ أسۍ کیاہ ونان ییٚتہِ ؤلی یہِ چھُ مطلب أسۍ چھِ اتھ دیٖنس منٛز ییٚتہِ بسان یِتھِس دیٖنس منٛز جود گر چھُ کافر جود گر کیاہ چھُ صحابن ہِنٛدِس دورس اندر چھُ یِتھ واریاہ واقع یِمن اندر جود گر کیاہ آو کرنہٕ قتل اندر جود گر کیاہ آو کرنہٕ قتل پتہٕ چھِ اتھ جود گر کیازِ چھُ کٲفر یعنی کیازِ چھُ کٲفر بنان کیازِ چھُ بنان کافر جود گر چھُ امہِ موٗجوٗب بنان کافر کیازِ کہِ یِتھ کٔنۍ مےٚ گۄڈے ووٚن اکھ انسان چھُ عٲلِم بنان علم ہیٚچھنہٕ سۭتۍ چھُنا اکھ انسان چھُ یعنی کاربار ہیٚچھان کانٛہہ پروفیشن ہیٚچھان پروفیشن ہیٚچھنہٕ سۭتۍ یِتھٕے کٔنۍ چھِ گرِ بِہِتھ تۄہہِ منٛز چھا کانٛہہ جود گر ییٚتہِ گۄڈٕ ؤنۍ تو چھا ما چھُ وَزن آسہِ بَنُن کٲنٛسہِ اللہ تعالیٰ بَچٲینو تمہِ برونٛہہ مٲرِن تیٚلہِ اگر کٲنٛسہِ بَچُن بَنُن آسہِ تٔمِس کیاہ چھُ کَرُن کۄس وَتھ چھَس تٔمِس چھُ کٲنٛسہِ نِش گژھُن چھُس نہ حظ گژھُن ییٚمِس نِش سُہ گژھِ نہ جود گرَس چھِ ضروٗری آسان جِن سۭتۍ کٲفِر جِن سُہ بَنایہِ تیٚلہِ فرٛٮ۪نٛڈشِپ تٔمِس سۭتۍ دوستی بَنایہِ تیٚلہِ تٔمِس ییٚلہِ سُہ تٔمۍ سُنٛد مانہِ مگر سُہ ما مانٮ۪س لۄکچہِ لۄکچہِ عبادت کَرنہِ سُہ چھِ مانان زٕ ترٛےٚ کامہِ چھِ بَجہِ نمبر اَکھ ژٕ کَرَکھ قۄرآنَس بیٚیہِ ہُرمٕتی یُس مےٚ ووٚن حیض کہِ خوٗن سۭتۍ لیکھ یا اُلٹہٕ لیکھ قۄران اُلٹہٕ ییٚتہِ ییٚلہِ تٲیٖزَن چھِ آسان قٕسٕم ییٚتہِ اَکھ گاہ تٲیٖز چھِنہ وَنان قۄرٲنی تٲیٖز تَتھ چھِ زٕ ترٛےٚ قٕسٕم اَکھ چھِ مطلب صرف آیتہٕ آمژٕ لیکھنہٕ بیٛاکھ وٕچھ مےٚ پانہٕ بَذاتہِ خۄد وٕچھ مےٚ پانہٕ اور مےٚ وٕچھ برونٛہہ کَنہِ اَکھ وَنان دوٚپُن یِتھ کٔنۍ چھِ أسۍ تٲیٖز لیکھان اِنا آتاینا کَل کوثر مگر أسۍ چھِ لیکھان الکوثر اِنا آتاینا کا أمۍ کیٛاہ کوٚر قۄرانَس کوٚرُن نا یہِ چھُنہ کافِر یہِ چھُ کافِر گوٚو اَکھ قۄرانَس سۭتۍ کٔرِو بے حُرمٔتی بیٚیہِ یہِ قۄران تھٲیِو سا کَتہِ یہِ تھٲیِو سا یعنی مِرحاز اَندَر یعنی بیت الخلاہَس اَندَر لیٹرِن اَندَر تھٲیِو سا قۄران یہِ چھُ تِمَن یِوان وَننہٕ بیٚیہِ ژَتجی ہَن دۄہَن سا لٲگۍزٮ۪ن آبَس اَتھٕ یا کُنہِ چیٖزٕ وُضوٗ وغیرہ چھُنہٕ کَرُن کِہیٖنۍ بیٚیہِ یعنی ہَفتَس منٛز چھُ دۄیہِ لَٹٮ۪ن لاگُن گٮ۪وُن زَبردَست گٮ۪وُن گٮ۪ونہٕ سۭتۍ کُس گژھِ رٲزۍ کُس گژھِ رٲزۍ اللہ تعالیٰ گژھِ ہا رٲزۍ أسۍ چھِ ییٚتہِ وَنان ییٚلہِ کانٛہہ بوٚڑ پیٖر ہا آز گَرٕ کیُتھ تٔمۍ لوگ گٮ۪وُن اللہ تعالیٰ دی نہٕ عقل اَسہِ عقل کَتہِ چھِ اَسہِ یہِ بَنہِ ؤلی گوٚو یِتھ کٔنٮ۪تھ بیٚیہِ چھِ کَرناوان یِم کُفُر کیٛاہ یِم چھِ وَنان کہِ یِم اَسہِ یعنی ذاتُ محرم یعنی یِمَن سۭتۍ نِکاح کَرُن حرام چھُ مِثال کوٗر چھُ یا موج چھُنا یا پۄپھ یِتھَے کٔنۍ ماس چھُ یِمَن سۭتۍ چھِ نِکاح کَرُن حرام یہِ چھُ جادوٗ گَر وَنان تیٚلہِ بَنَکھ ژٕ ییٚلہِ ژٕ یِمَن سۭتۍ بدکٲری کَرَکھ سَمجھ حظ یِوان ییٚلہِ یِم کامہِ چھِنا کَران یِم کَرِ نا کُفری حملہٕ اَتھ چھِ وَنان استحلال یعنی حلالَس کَرُن حرام حرامَس کَرُن حلال تحلیٖل و تحریٖم یہِ چھِ بَذاتہِ خۄد ناقِز اِسلامَن اَندَر اَکھ
گوٚو اَمہِ سۭتۍ چھُ بَنان یہِ جوت گَر. ییٚلہِ اَمہِ سۭتۍ جوت گَر بَنیٛو یہِ کَمہِ وَتہِ بَنیٛو جوت گَر؟ کُفرٕچ وَتہِ. گوٚو جوت گَر کیٛاہ چھِ تیٚلہِ؟ کٲفِر. اَمہِ پَتہٕ چھُ یِتھ کٔنۍ تہِ کٲفِر گوٚو بَننٕکۍ وجہ. دوٚیِم گوٚو ییٚلہِ یہِ عمل چھُنہ کَران عمل کَرنہٕ سۭتۍ یہِ چھِ گۄڈنٮ۪تھ جادوٗ گَر سُنٛد یعنی أمِس جِن سُنٛد مانان. مِثال کٲنٛسہِ حظ گوٚو جوت, أمِس حظ چھِ جِن. ییٚلہِ أمۍ کوٚر نہٕ أمِس ییٚلے جوت کَڑنہٕ خٲطرٕ, یہِ چھِ أمِس جِن وَنان, دَپان چھُس ژےٚ چھی میٛانہِ خٲطرٕ کانٛہہ نَتہٕ کانٛہہ عبادت کَرٕنۍ. فَلٲنِس ؤنۍ زِ کانٛہہ کۄکُر أنۍ زَن, فَلٲنِس ؤنۍ زَن کانٛہہ کَٹھ اَنُن, فَلٲنۍ رنٛگُک أنۍ زَن, فَلٲنۍ اَستانَس پٮ۪ٹھ یا فَلٲنۍ وَتہِ پٮ۪ٹھ کٔرۍ زَن ذبح, تورٕ نیٖزِ پانہٕ پٔتۍ پٔتۍ. گٔے چھِ سورُے مانان تٔمۍ سُنٛد, گٔے چھِ عبادت کَران تٔمۍ سٕنٛز. کیٛاہ چھِ کَران تٔمۍ سٕنٛز؟ کِتھ کٔنۍ گٔے یہِ عبادت؟ خوف تہِ گوس, محبت تہِ گٔیَس, تعظیٖم تہِ گٔیَس. خاص کَر خوف, یِتھ کٔنۍ رۄب سُنٛد خوف اوس تھاوُن, یہِ بَنیٛا کافِر. گوٚو پَتہٕ چھِ اَتھ اَندَر یِمو کوٚر بیان صرف, یعنی بیٚیہِ عطف واٹُن, بیٚیہِ صرف ژَٹُن. یہِ چھُ جادوٗگرَن ہٕنٛز علامت, یِم چھِ خانٛدارَن دۄن ژَٹان وغیرہ. یہِ چھُ جادوٗ سۭتۍ. گوٚو جادوٗ سۭتۍ تہِ چھُ اِنسان کیٛاہ بَنان؟ کٲفِر. ٲٹھِم, مُظاہرَتُ الْمُشرِکِینَ وَمُعَاوَنَتُهُمْ عَلَى الْمُسْلِمِینَ. مُظاہرَتُ الْمُشرِکِین, مُشرِکِینَن سۭتۍ کیٛاہ کَرُن؟ مُظاہرَ. مُشرِکِین سۭتۍ کَرُن مُظاہرَ, یعنی تِمَن مَدَد کَرُن. مُشرِکَن کٲفرَن کیٛاہ کَرُن؟ مَدَد. اَکھ کَتھ وَنہٕ ہا بہٕ یَتُت, جادوٗ چھا حقیٖقی کِنہٕ نہ؟ جادوٗوَس چھا حقیٖقت کِنہٕ نہ؟ پٔزۍ پٲٹھۍ چھا جوت گژھان تہِ کِنہٕ یہِ چھُ بٔلۍ وَننٕے یوت یِوان؟ گژھان چھِ کِتھ کٔنۍ, أسۍ کِتھ کٔنۍ چھِ وَنان یہِ, اَتھ کیٛاہ دٔلیٖل چھِ اَسہِ؟ قرآن و سنت. اَتھ چھِ دٔلیٖل قرآن و سنت. پَتہٕ چھِ بیٚیہِ واقع, یہِ کینٛہہ سا گژھان چھُ, أسۍ چھِ وٕچھان أنٛدۍ پٔتۍ. مگر گۄڈنٮ۪تھ کیٛاہ چھِ اَسہِ دٔلیٖل؟ قرآن و سنت. وٕچھو یہِ اَتھ اَندَر آو نہ بیٚیہِ, وٕچھو اَتھ اَندَر آیہِ بیٛاکھ کَتھ تہِ وَننہٕ, وَ رٔضیب, یُس اَتھ پٮ۪ٹھ رٲضۍ گٔے. یہِ چھُنہٕ پانہٕ کَران جوت کِہیٖنۍ, مگر یہِ چھِ اَتھ پٮ۪ٹھ رٲضۍ, مگر یہِ چھُ اَصٕل عمل. یہِ تہِ چھُ کُفرَس اَندَر پٮ۪وان. یہِ تہِ چھُ کَتھ اَندَر پٮ۪وان؟ اَمہِ کہِ شاخ چھِ بیٚیہِ, یُس مےٚ ٲلۍ ووٚن ژور اَتھ چھُ علما کَران بیان. اَتھ جٲدِس منٛز چھِ نیران بیٚیہِ شاخ, مِثال کاہِن, کَہانَتھ کَرَن وول, یُس نبی صلی اللہ علیہ وسلم فرمو, یُس زَن کاہِنَس نِش گوٚو, پَتہٕ کٔرٕن تٔمِچ خبرِ ہِنٛز تصدیٖق, فقط کفر بما انزل علی محمد, بیٚیہِ چھِ تَمہِ کُے شاخ نیران جادِ کُے. تَوَے چھِ یِم بَنان پَتہٕ واریاہ قٕسٕم. جٲدِ چھِ حقیٖقت. اِبن حُبیرہ کَران بیان, اجمع علماءن چھِ اجماع علی ان السحر له حقیقہ, سحرَس چھِ حقیٖقت. تخیٖلی تہِ یہِ تہِ چھِ حقیٖقت. بیٚیہِ پیغمبرَن پٮ۪ٹھ یُس جود تَمیُک اَثر چھُ گژھان, نبوتَس پٮ۪ٹھ گژھِ نہٕ, کیٛازِ تَمِچ ذِمہٕ دٲری کٔمِس چھِ؟ اللہ تعالیٰ ہَس رٲچھ کَرنٕچ, تَتھ پٮ۪ٹھ گژھِ نہٕ اَثر. مگر پیغمبر سٕنٛدِس جِسمَس, یِتھ کٔنۍ بٮ۪مار گژھان اوس پیغمبر, یِتھ کٔنۍ زخمی اوس گژھان پیغمبر, یِتھ کٔنۍ تھکان اوس پیغمبر, یِتھ کٔنۍ شۄنٛگان اوس پیغمبر, یِتھَے کٔنۍ چھُ جادُک اَثر تہِ کَس پٮ۪ٹھ گژھان؟ اگر کانٛہہ وَنیو نہ یہِ چھُنہٕ کِہیٖنۍ, یہِ گژھِ زانُن, اَتھ چھُ اَکھ زَمات ووتمُت برونٛہٕے. تِمَن ٲسۍ وَنان موتضِلا, تِمَن کیٛاہ ٲسۍ وَنان؟ تِم ٲسۍ تَمے دۄہ کَران اَتھ اِنکار, عقلہِ ہِنٛدِس بُنیادَس پٮ۪ٹھ, دٔلیٖلَن ہِنٛدِس بُنیادَس پٮ۪ٹھ نہٕ کِہیٖنۍ. بٔلکہِ اہل سُنہ وَل جماعت چھِ مُتفِق اَتھ پٮ۪ٹھ کہِ جادُک اَثر چھُ گژھان, بٮ۪مار چھُ گژھان, باقٕے چیٖز. یِتھ کٔنۍ آمُت چھُ نبی صلی اللہ علیہ وسلم سٕنٛدِس بارَس اَندَر تہِ, اگر کانٛہہ وَنان چھُ گژھان چھُنہٕ کِہیٖنۍ, سُہ چھُ گُمراہ, أمِس پَزِ رُجوٗع کَرُن دٔلیٖلَن کُن, سُہ چھُ گُمراہ.